ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، أزیُک سون موضوع چھُ کُلہن، امیُک ترٛیٚیِم حصہٕ، یعنی کُلہن سبقُک ترٛیٚیِم حصہٕ، صفہٕ نمبر 79۔ سبق چھُ یِتھ پٲٹھۍ زِ گۄڈٕنیتھٕے وَنیٛاو مےٚ زِ یُس یہِ کُلہن اوس، یہِ اوس سنسکرت زبٲنۍ ہُنٛد عٲلِم۔ عٲلِم کَس چھِ وَنان ٹاٹھیو جگرو؟ عٲلِم چھِ وَنان علم زانن وٲلِس۔ گویا یُن تہٕ یی ٲسۍ وَنان عٲلِم گوٚو بس قرآنٕے یوت زانہِ، نہ، أسۍ ہٮ۪کو ؤنِتھ اگر اردو زانان آسہِ کانٛہہ، تٔمِس وَنو اردوُک عٲلِم۔ فارسی آسہِ زانان کانٛہہ، تٔمِس وَنو فارسی یُک عٲلِم۔ عربی آسہِ زانان کانٛہہ اَصٕل پٲٹھۍ، تٔمِس وَنو عربی یُک عٲلِم۔ ہاں، یِتھَے پٲٹھۍ کٲشُر آسہِ کانٛہہ زانان، سُہ گوٚو کٲشُر عٲلِم۔ یِتھَے پٲٹھۍ اوس یہِ سنسکرت زانان، یعنی یہِ سنسکرت علمَس پٮ۪ٹھ اوس أمِس، سنسکرت زبٲنۍ پٮ۪ٹھ اوس أمِس کٲفی عبوٗر۔ تَوَے ٲسۍ أمِس وَنان سنسکرت زبٲنۍ ہُنٛد عٲلِم۔ عٲلِم تہِ اوس اَتھ منٛز، شٲعر تہِ اوس۔ تہٕ أتھۍ سۭتۍ وَنان راج ترنگی لفظُک معنی کیٛاہ گوٚو؟ راج ترنگی لفظُک معنی کیٛاہ چھُ؟ رازن ہُنٛد دٔریاو۔ یعنی یِتھ کٔنۍ کانٛہہ دٔریاو پتھ کالہِ پٮ۪ٹھ از تام وسان آمُت چھُ، تِتھٕے کٔنۍ روٗدۍ مُختٔلِف راز تہٕ، یعنی راز تہِ پتھ کالہِ پٮ۪ٹھ حکوٗمت کران۔ کتہِ؟ ییٚتہِ کٔشیٖرِ منٛز۔ تہٕ از چھُ اَمیُک اَسہِ ٹاٹھیو جگرو ترٛیٚیِم حصہٕ پرُن۔ یعنی یتھ منٛز چھُ اَسہِ گۄڈٕنیتھ پٔرۍتو تُہۍ سبق۔ سبق چھُ یِتھ پٲٹھۍ: مگر کُلہنن چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ، تِم چھِ ہوومُت زِ جٲگیٖردار کِتھ پٲٹھۍ ٲسۍ لوٗکن نٮ۪تھ ہٮ۪وان، بادشاہ ٲس پانہٕ ؤنۍ لڑایہِ کران تہٕ جنگن منٛز ٲسۍ عام لُکھ مارٕ گژھان۔ کُلہن اوس پانہٕ برہمن خاندانُک، سُہ اوس شِو مت مانان، مگر سُہ اوس بیٚین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران۔ تس اوس نہٕ آلُژ پسند، توے چھِن آلژھٮ۪ن ٹٕسنہٕ کٔرمٕتۍ۔ سُہ اوس تِمن سرکٲرۍ مُلٲزِمن تہِ خلاف، یِم رِشوت رٹان ٲسۍ۔ راج ترنگی چھِ بٔڑ کِتاب۔ اَتھ چھِ ٲٹھ باب۔ ٲخری زٕ، یعنی سٔتِم تہٕ ٲٹھِم، چھِ ساروٕے کھۄتہٕ بٔڑۍ، یِمن اندر چھُ کُلہنن پننہِ وقتُک حال تفصیٖل سان لیوٗکھمُت۔ اَتھ کِتابہِ چھُ انگریزی، اردو، کٲشِر تہٕ بیٚین زبٲنٮ۪ن منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ ٹاٹھیو جگرو، دپان کُلہنن چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ۔ یعنی کُلہنن چھُنہٕ صرف اتھ پننہِ اتھ توٲریٖخس منٛز، اتھ راج ترنگی منٛز صرف یعنی خاص لوٗکنٕے ہُنٛد ذِکر کوٚرمُت کینٛہہ، خاص لوٗکنٕے ہٕنٛز ذِکر بیان کٔرمٕژ کینٛہہ، بلکہِ ہسا چھِ أمۍ اتھ منٛز عام لوٗکھ تہِ أنۍمٕتۍ، یعنی عام لوٗکن ہُنٛد تہِ لیوٗکھمُت، یعنی تٔمۍ چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ کینٛہہ۔ خاص چھُو تۄہہِ پتہ، خاص گٔے یِمے بادشاہ۔ ہاں، خاص گٔے بٔڑۍ بٔڑۍ۔ یِتھَے پٲٹھۍ یِم عام گٔے، یعنی یِتھ پٲٹھۍ أسۍ چھِ عام لوٗکھ، ہاں؟ دَپان، مگر أمۍ نہ سا چھِنہٕ اَتھ توٲریٖخَس منٛز پَنٕنۍ یِم عام لوٗکھ تہِ مٔشرٲومٕتۍ کینٛہہ، یعنی یِم تہِ چھِس یاد تھٲومٕتۍ۔ تٔمۍ چھُ ہوومُت زِ جٲگیٖردار کِتھ پٲٹھۍ ٲسۍ لُکَن نٮ۪تھ ہٮ۪وان۔ نٮ۪تھ کیٛاہ گوٚو؟ نٮ۪تھ گوٚو ٹاٹھیو جگرو مُفتٕے فٲیدٕ تُلُن، مٔزوٗرۍ دِنہٕ ورٲے یا مٔزوٗرۍ دِنہٕ روٚستُے کٲم کرناوُن۔ ٹاٹھیو جگرو، پرٲنِس وقتس منٛز اوس اکھ ظُلما اکھ زِ یُس زن جٲگیٖردارانہٕ نظام اوس، اتھ جٲگیٖردارانہٕ نظامس منٛز اوس، یعنی جٲگیٖر، جٲگیٖر مطلب گوٚو بٔڑۍ، یعنی لینڈ لارڈ، زمیٖندار، بٔڑۍ مۄہنی ٲسۍ تتھ وقتس منٛز، یِم زن سٮ۪ٹھاہ أمیٖر لوٗکھ ٲسۍ، یِہُنٛد زن زبردست دبدبہٕ اوس آسان، یِہُنٛد زن زبردست رعب اوس آسان۔ تِم ٲسۍ پتہٕ لوٗکن، یِمن غریٖب لوٗکن، عام لوٗکن پنُن کینٛہہ زٔمیٖن دِوان، کیٛاہ، جٲگیٖرس پٮ۪ٹھ۔ پتہٕ یِتھ پٲٹھۍ یعنی وہراتس ٲسِکھ محنت کران، ہردٕ ٲسِکھ نِوان سورُے مُفتٕے۔ یِمن ٲسۍ نہٕ معاوضہٕ تہِ دِوان بِچارٮ۪ن کِہیٖنۍ تہِ۔ یا گرِ آسہِ ہا کینٛہہ کٲم کرناوٕنۍ، کرِہاکھ آلو پھٹا پھٹ۔ أمِس غریٖبس بِچٲرِس اوس نہٕ کانٛہہ چارٕ لگان، یعنی یہِ کٲم کرنس۔ مگر پتہٕ ٲسۍ ہا، پتہٕ دِہنس معاوضہٕ، نہ، مُفتٕے فٲیدٕ ٲسۍ تُلان۔ نٮ۪تھ گٔے تی، یعنی نٮ۪تھ ہیٚنۍ، یعنی مُفتٕے فٲیدٕ تُلُن یا مٔزوٗرِ روٚستُے کٲم کرناوُن۔ تہٕ ٹاٹھیو جگرو، دپان، یہِ تہِ ہسا اوس، یہِ حال تہِ ہسا تِمو۔ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑٲے کران۔ تہٕ تَتھ زمانَس منٛز کیٛاہ ٲسۍ بادشاہ؟ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑایہِ کران، جنگن منٛز ٲسۍ عام لُکھ مارٕ گژھان۔ مارٕ گژھُن کیٛاہ گوٚو؟ اللہ تعالیٰ دِیِن نجات۔ أسۍ چھِ وٕچھان آز تہِ دُنیاہَس منٛز، یعنی آز یِتھ پٲٹھۍ دُنیاہٕچ حالات چھِ، آز کِتھ پٲٹھۍ چھُ جنگ جدلس منٛز دُنیا پھسیومُت، کِتھ پٲٹھۍ چھِ لوٗکھ، عام لوٗکھ مران، بے قصوٗر لوٗکھ مران۔ دَپان یِتھَے پٲٹھۍ نہ سا اوسمُت چھُ تَتھ زمانَس منٛز تہِ، یعنی بادشاہ ٲسۍ مٕتۍ پانہٕ ؤنۍ کران لڑایہِ، یِمن جنگن منٛز ٲسۍ عام لوٗکھ مران۔ تِکیٛازِ تِمن اوس آسان پنُن جایہِ انتظام، تِمن اوس آسان کیٛاہ انتظام؟ تِمن ٲسۍ آسان یعنی تِم حساب کِتاب بنٲیِتھ، یعنی تِمن ٲسۍ آسان قلعہٕ بنٲیِتھ، یِمن قلعن منٛز تِم بیٚہوان ٲسۍ، پنُن پان ٲسۍ بچاوان۔ اتھ ٹاسس منٛز اوس یِوان عام لُکھ، عام لُکھ ٲسۍ مران، یِتھ پٲٹھۍ زن أسۍ آز تہِ وٕچھان چھِ عام لُکھ کِتھ پٲٹھۍ چھِ مران۔ کُلہن اوس پانہٕ برہمن خاندانُک، یعنی یُس یہِ کُلہن اوس، کُلہن کَمہِ؟ یعنی برہمن خاندانُک اوس یہِ۔ کُلہن اوس برہمن خاندانُک، سُہ اوس شِو مت مانان۔ گوٚو، یعنی برہمن اوس، یعنی برہمن چھُ یِوان ماننہٕ ییٚتہِ اکھ، یعنی بٔڑ ذات اکھ، ہیٚنٛدٮ۪ن منٛز یِوان ماننہٕ اکھ بٔڑ ذات اکھ، تھٔز ذات اکھ۔ یعنی یُس ہسا یہِ کُلہن اوس، کُلہن ہسا اوس یعنی اَمی زٲژ ہُنٛد، یعنی برہمن زٲژ ہُنٛد، سُہ اوس شِو مت مانان۔ یعنی اکھ مذہب اکھ چھُ، یِتھ پٲٹھۍ أسۍ وَنان چھِ، یعنی عیٖسٲے چھِ یا مُسلمان چھِ یا سِکھ چھِ یا بودھ چھِ، یِتھے پٲٹھۍ چھُ شِو مت اکھ مذہب۔ دَپان مگر یُس ہسا کُلہن اوس، کُلہن ہسا اوس پانہٕ شِو مت مانان، مگر سُہ اوس بیٚین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران۔ دَپان مگر اگر سُہ شِو متَے، یعنی مذہبس، یعنی سۭتۍ تعلق اوس تھاوان، شِو مت مذہب اوس مانان، دَپان مگر یِم تہِ باقٕے مذہب، چاہے مُسلمان اوس، چاہے سِکھ اوس، چاہے بودھ اوس، چاہے عیٖسٲے اوس، یِمن سارنٕے مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن ہسا اوس سُہ سٮ۪ٹھاہ عزت کران۔ ٹاٹھیو جِگرو، ہمیشہِ پزِ، یعنی کمہِ تہِ مذہبُک آسہِ، اَسہِ تہِ پزِ یہِ یاد تھاوُن زِ اَسہِ تہِ پزِ نہٕ بیٚکِس مذہب کِس سۭتۍ، یعنی زیادتی کرٕنۍ کینٛہہ۔ اَسہِ تہِ پزِ ہمیشہِ بیٚکِس مذہبس سۭتۍ، یعنی تِہنٛدٮ۪ن مانن والٮ۪ن تہِ عزت کرُن۔ تِکیٛازِ ییٚلہِ أسۍ کٲنٛسہِ عزت کرو، اَسہِ تہِ سپدِ عزت۔ تس اوس نہٕ آلَژھ پسنٛد، توے چھِنہٕ آلژھن ٹٕس نہٕ کٔرمٕژ۔ آلَژھ پسنٛد کیٛاہ گٔے؟ آلَژھ پسنٛد گٔے تِم، یِم زن نفرت پھٔہلاوان، معموٗلی کتھِ پٮ۪ٹھ اکھ أکِس سۭتۍ نفرت پھٔہلاوان، اکھ أکِس سۭتۍ لڑایہِ کران، اکھ أکۍ سُنٛد حسد تھاوان، اکھ أکۍ سُنٛد ذٲتیات تھاوان۔ ہاں، دپان توے نہ سا اوس نہٕ سُہ آلَژھ پسنٛدن کیٛاہ پسنٛد کران، سُہ ہسا اوس تِمن ٹٕس نہٕ کران، یعنی سُہ اوس تِمن کٕٹھ کڑان۔ سُہ اوس تِمن سرکٲرۍ مُلٲزِمن تہِ خلاف یِم رِشوت رٹان ٲسۍ۔ گوٚو ٹاٹھیو جِگرو، یُس کُلہن اوس، کُلہن اوس کیٛاہ؟ واریاہ دوٗر اندیش، یعنی سُہ ہسا اوس، یعنی آلَژھ لوٗکن تہِ نفرت کران، بیٚیہِ اوس تِمن مُلٲزِمن تہِ نفرت کران، یِم زن رِشوت رٹان آسان۔ تِکیٛازِ رِشوت رٹُن تہِ چھُ گُناہ، ہاں، رِشوت دیُن تہِ چھُ گُناہ۔ یہِ چھُ سون قرآن تہِ وَنان، چھا؟ دَپان رِشوت رَٹَن وول تہِ ہسا چھُ سُے سزا، رِشوت رَٹَن وول تہِ دَزِ جہنمَس، رِشوت دِنہٕ وول تہِ۔ لہذا ہسا چھُ اوسمُت دَپان تَمہِ وقتہٕ تہِ أمۍ سُنٛد سونٛچ، یعنی کُلہن سُنٛد سونٛچ چھُ یہِ اوسمُت تَمہِ وقتہٕ تہِ زِ رِشوت رَٹَن والٮ۪ن اوس سُہ نفرت کران۔ راج ترنگنی چھِ بٔڑ کِتاب، یُس زَن راج ترنگنی أمۍ لیٚچھمٕژ چھِ، یعنی یُس یہِ راج ترنگنی لیٚچھمٕژ چھِ أمۍ کُلہنن، یہِ ہسا چھِ بٔڑ کِتاب۔ اَتھ چھِ ٲٹھ باب، یعنی ٲٹھ جلدٕ چھِ اَتھ۔ ٲخری زٕ، یعنی سٔتِم تہٕ ٲٹھِم چھِ ساروٕے کھۄتہٕ بٔڑۍ۔ دَپان، مگر اَتھ منٛز ہسا چھِ ٲٹھ باب چھِ اَتھ، ٲٹھ حِصہٕ چھِ اَتھ، مگر یِم ٲخری زٕ چھِ، یعنی سٔتِم تہٕ ٲٹھِم، یعنی ٲٹھ چھِ اَتھ، شےٚ چھِ لۄکٹی، مگر سٔتِم تہٕ ٲٹھِم ہسا چھِ اَتھ ساروٕے کھۄتہٕ بٔڑۍ۔ یِمن اندر چھُ کُلہن پننہِ وقتُک حال تفصیٖل سان لیوٗکھمُت۔ دَپان، مگر یِم زن یِم زٕ جلدٕ چھِ، اَتھ اندر ہسا چھُ کُلہنن پننہِ وقتُک حال پوٗرٕ تفصیٖلہٕ سان، پوٗرٕ ڈِٹیلہٕ سان، پوٗرٕ یعنی پٲٹھۍ چھُس اَتھ منٛز لیوٗکھمُت یہِ حال۔ اَتھ کِتابہِ چھُ انگریزی، اردو، کٲشرِ تہٕ بیٚین زبٲنٮ۪ن منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ دَپان، یُس یہِ کِتاب چھُ، یعنی کُلہن یُس کِتاب راج ترنگنی لیٚچھمٕژ چھِ، ٲٹھن بابن پٮ۪ٹھ چھِ یہِ مُشتمِل۔ مگر دَپان، یُس ہسا یہِ اَمہِ کِتابہِ ہُنٛد ترجمہٕ چھُ، یعنی یہِ کِتاب چھِ آمٕژ کَتھ منٛز ترجمہٕ؟ انگریزی پٲٹھۍ تہِ چھِ آمٕژ یہِ لیکھنہٕ وۄنۍ۔ ہاں، انگریزی وٲلۍ کوٚرنَس انگریزی پٲٹھۍ، اردو وول اوس زانان، اردو وٲلۍ کوٚرنَس اردو پٲٹھۍ ترجمہٕ، کٲشِر کوٚرنَس پننہِ زبٲنۍ منٛز۔ دَپان، اَمیُک یعنی ترجمہٕ اوس کیٛاہ؟ بیٚین زبانن منٛز تہِ کرنہٕ آمُت۔ ٹاٹھیو جِگرو، یہِ اوس اَسہِ آز اَمہِ کُلہن سبقُک کیٛاہ؟ ٲخری حصہٕ، یعنی ترٛیٚیِم حصہٕ۔ آز سپدو اَسہِ یہِ مُکمل۔ وۄمید چھم تۄہہِ آسیو اَصٕل پٲٹھۍ یہِ یاد تہِ روٗدمُت تہٕ سمجھومُت تہِ آسیو اَصٕل پٲٹھۍ۔ اِنشاءاللہ وۄنۍ یِم اَتھ سوال چھِ، یِم سوال کَرو أسۍ اِنشاءاللہ کوٗشِش کَرنٕچ، ییٚلہِ اَسہِ بیٛاکھ سبق آسہِ پَرُن۔